حٲلی۔ یِہوٚے چھُس بہٕ گٮ۪وان اَمہِ ساتہٕ أمِس یہِ، اَمہِ ساتہٕ۔ اَتھ چھُس بہٕ رو گٮ۪وان کہِ یی گوم پانس تی کس باوو، مارمتۍ دیٖدار ہاوولو۔ بہٕ کیٛاہ حظ وَنو، بہٕ چھُس یِہوٚے گٮ۪وان، ییٚلہِ بہٕ الطاف صٲب، ییٚلہِ أسۍ گرٕ یورٕ واپس چھِ پَکان، یہِ چھُ دۄہَس دَپان مےٚ موبایل تھاو ژٕ مے، یہِ بوزناو ژٕ مےٚ۔ اہن حظ۔ اہن حظ۔ یہِ الطاف صٲب تہِ گٔے اَمہِ ساتہٕ سٮ۪ٹھٕے مُتٲثِر۔ مُتٲثِر گٔے یِم، پانہٕ تہٕ وۄستاد ژےٚ، ہے، بہٕ ہیٚچھنووُس تٔمۍ، ہے، سُہ کُس گوٚو؟ مگر سۄ چھِ تِمن پنٕنۍ خٲمی، سُہ چھُ تِمن پنُن کمزوری، ہُمِس اُستادس چھُنہٕ سُہ چھۄنان تَمہِ سۭتۍ کینٛہہ۔ مگر تہِ گژھِ نہٕ کرُن کینٛہہ، اُستاد چھُ اُستادٕے آسان۔ کرو الگ۔ یہِ چھُ پنُن رسول میرن تہِ چھُ لیوٗکھمُت۔ محمود گٲمی چھُ، احمد بٹوٲرۍ چھُ، پننہِ پننہِ یہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعیٖن کرام، بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اَندَر۔ ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تۄہہِ گژھِوٕ آباد روزٕنۍ۔ سامعیٖن، ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریٖباً 1 کلوٗمیٖٹر دوٗر بیٛاکھ اَکھ علاقہٕ، ییٚمہِ علاقُک ناو چھُ ڈوٚنۍ پاوا۔ بیٚیِس أکِس مہمانَس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ، یِہُنٛد ناو چھُ عارف الطاف صٲب۔ آز کرو یِمنٕے سۭتۍ کتھ، وٕچھو یِم کیٛاہ فرماین آز۔ السلام علیکم حض عارف صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ عارف صٲب، ابتداہس منٛز یژھو أسۍ تۄہہِ نِش یہِ زانُن حض، تُہۍ چھِوا ییٚتھۍ ڈوٚنۍ پیِس منٛزٕے زامٕتۍ کِنہٕ بدل کُنہِ جایہِ؟ اہن حض، بہٕ چھُس ڈوٚنۍ پیِس منٛزٕے حض، ییٚتے زامُت، ییٚتے ڈوٚنۍ پیِس منٛزٕے۔ اہن حض۔ اہن حض، آ۔ ابتدٲیی تعلیٖم کتہِ کٔروٕ تۄہہِ حض حٲصِل حض؟ مےٚ چھُ ییٚتی حض اقبال میموریل سکوٗل چھُ، اہن حض۔ تَتہِ چھُ مےٚ پوٚرمُت حض۔ TDC پاس چھُس بہٕ، TDC پاس، اہن حض۔ ییٚلہِ تُہۍ پَتہٕ اَمہِ سکوٗل لایفہِ منٛز نٮ۪بر درٛایوٕ حض۔ اہن حض۔ تہٕ پَتہٕ کر ژایوٕ تۄہہِ یَتھ حض؟ ییٚمہِ ساتہٕ بہٕ سکوٗل لایفہِ منٛز تہِ اوسُس، تَمہِ ساتہٕ تہِ اوسُس بہٕ میوٗزکَس سۭتۍ ٹچ تھاوان۔ اہن حض۔ تَمہِ ساتہٕ تہِ اوسُس بہٕ تھاوان، کیٛازِ مےٚ اوس نہٕ فادر دِوان تَمہِ ساتہٕ اَتھ سۭتۍ کرنہٕ۔ دوٚپُن، گۄڈٕ پَر، پَتہٕ اگر اَتھ سۭتۍ تہِ کَرٮ۪کھ۔ مگر بہٕ اوسُس یَتھ سۭتۍ تہِ ٹچ تھاوان تَتھ دوران۔ پَتہٕ ییٚلہِ بہٕ تَتہِ درٛاوُس سکوٗل منٛز، اہن حض۔ سکوٗل منٛز درٛاوُس پَتہٕ بہٕ تہٕ چھُس بہٕ دۄن ؤرِیَن اورٕ یورٕ کران۔ سَخ شوق چھُ مےٚ۔ فادر چھُ مےٚ ہارمونِیَم تھاوان ہیٚرِ کَنہِ، یہِ چھُ تھاوان، یہِ چھُ ہارمونِیَم تھاوان روٗمَس منٛز ہوٚتٮ۪ن، بہٕ چھُس اوٗرۍ گژھان تہٕ بہٕ چھُس ژوٗرِ ژوٗرِ وایان۔ یہِ چھُ دَپان، "ژٕ کیٛاہ چھُکھ کران یہِ؟" بہٕ چھُس وایان، بہٕ چھُس نہٕ مانان کِہیٖنۍ۔ یوٗت اوس مےٚ شوق۔ تہٕ ییٚلہِ أمِس تہِ باسیو، یہِ تہِ پھیرِ نہٕ وۄنۍ اَتہِ پَتھ، یہِ ہسا چھُ اَتھ سمندرَس منٛز ووٚتھمُت، یہِ نہ سا پھیرِ اَمہِ منٛز پَتھ کینٛہہ۔ تہٕ پَتہٕ پیوٚو مےٚ، کٔر مےٚ تٔمِس یہِ سنگت 10 ؤرِین نوٚٹ۔ اوسُس بہٕ تٔمِس وایان، سُفیانَس، 10 ؤرِین برابر۔ یَتھ میوٗزکَس اَندَر کُس چھُو تۄہہِ حض اُستاد روٗدمُت حض؟ پَننُے فادر۔ اہن حض۔ پننِس فادر سُنٛد تعارُف کرنٲیتو حض۔ میون فادر چھُ تٔمِس محمد الطاف شیخ صٲب۔ اہن حض۔ سُہ اوس وارسی سلسلس سۭتۍ۔ اہن حض۔ وابستہٕ اوس سُہ وارسی سلسلس سۭتۍ۔ کیٛازِ کہِ سُہ اکھ آرٹسٹ، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ بہٕ چھُس تٔمِس نیٚچوٗ، بہٕ کرٕ تٔمۍ سٕنٛز تعریٖف۔ تٔمۍ سٕنٛز تعریٖف چھِ باقین فنکارن نِش تہِ کٔرِو تُہۍ معلوٗم۔ کیٛازِ کہِ تٔمِس اوس اکھ حساب اکھ گاڈ گِفٹ اکھ۔ یُس سُہ ٹیوٗن بنایہِ ہا، یُس سُہ کمپوز کرِ ہا سانگ، بیٚیِس فنکارس اوس سُہ گژھان حدٕ کھۄتہٕ زیادٕ، تیُتھ وَنہِ ہا نہٕ سُہ کینٛہہ۔ تَمیُک کیٛاہ 5% تہِ گژھِ ہا نہٕ تیُتھ کینٛہہ سُہ۔ سُہ اوس الگٕے خبر کیٛاہ خۄدٲیی حسابا اوس تٔمِس۔ تیُتھ کمپوز اوس، تیُتھ کمپوز کرِ نہٕ کانٛہہ تیُتھ صاف صوٗفیتس منٛز۔ اکثر یِم تہِ وٕنکیٚن سانگ چھِ چلان، یِم بہٕ بوزان چھُس، یِم بہٕ صوٗفیان رٲیی چھُس بوزان یا بٲتھ، اکثر چھِ یِم لگ بگ 40% الطاف صٲبٕنۍ۔ یِم ٹیوٗن اَمِکۍ طرز چھِ، اہن حض۔ یِم چھُس بہٕ وۄنۍ وۄنۍ بوزان، یِم چھِ الطاف صٲبٕنۍ گٔمٕتۍ۔ اہن حض۔ تَمہِ علاوٕ پیوٚو تۄہہِ بدل کٲنٛسہِ اُستادَس نِش گژھُن حض، پننِس فادرَس علاوٕ؟ پَتہٕ گٔیاوُس بہٕ اَمہِ مٔزیٖد، ضوٚرَتھ پیٚیاوُم نہٕ کینٛہہ تہٕ پَتہٕ گوٚوُس بہٕ مٔنٛزی، مےٚ دوٚپ بہٕ گژھٕ ہا منٛزٕ، گوٚوُس بہٕ نرگِس مقبوٗل چھُ۔ اہن حض۔ اکھ فنکار اکھ۔ پتہٕ گوٚوُس بہٕ تٔمِس سۭتۍ، أکِس دۄن ؤرِین گوٚوُس بہٕ تٔمِس سۭتۍ، کٔر مےٚ سنگت کٔرمٕژ۔ تٔمِس نِش تہِ ہیوٚچھ، کیٛازِ کہِ سُہ تہِ چھُ روٗدمُت اُستاد کینٛہہ ٹایمس، أکِس دۄن ؤرِین۔ اہن حض، تٔمِس نِش تہِ، نرگِس مقبوٗلس نِش چھُ گژھُن، آ۔ تہٕ ییٚلہِ حض یَتھ صوٗفی میوٗزکٕچ أسۍ کَتھ چھِ کران حض، صوٗفی میوٗزکَس چھُ اکھ سمندر، اَتھ چھُنہٕ وُنیُک تامَتھ موت ہیوٚکمُت کٲنٛسہِ میٖنِتھ حض کینٛہہ حض۔ تۄہہِ کوٗتاہ چھُو باسان حض، تۄہہِ کوٗتاہ چھُو باسان پننہِ جایہِ کہِ مےٚ چھُ اَتھ موت آمُت اَتھِ حض؟ موت حض، یہِ چھُ اکھ سمندر اکھ۔ یہِ چھُ اکھ سمندر اکھ، اَتھ چھُنہٕ کُنہِ اوٚنٛد۔ اَتھ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ نوٚوُے نوٚوُے بہار یِوان۔ دۄہ کھۄتہٕ دۄہ چھُ اَتھ نوٚوُے نوٚوُے بہار یِوان۔ کیٛازِ کہِ پنٕنۍ پنٕنۍ سٹیٹ یا پنٕنۍ پنٕنۍ چھِ اَتھ فوک وَنو أسۍ، کلاسِکل۔ کلاسِکل وَنو۔ آ، پنٕنۍ پنٕنۍ ٹیوٗن چھِ اَتھ نیران، پنٕنۍ پنٕنۍ طرز چھِ اَتھ کڑان، دۄہ کھۄتہٕ دۄہ چھُ نوٚوُے نوٚوُے نیران تہٕ اہن حض۔ ہُرنٕے چھُس، ہُران چھُس۔ اہن حض۔ آ، اَتھ چھُنہٕ اَنٛدا کُنہِ، اَنٛد چھُنہٕ اَتھ کُنہِ۔ تُہۍ چھِو حض خانٛدر محفلن سیوٚد تُہۍ گژھان حظ؟ خانٛدر محفلن اوسُس بہٕ گژھان حظ۔ بہٕ چھُس آز تہِ گژھان خانٛدر محفلن۔ اہن حظ۔ کیٛازِکہِ بہٕ اوسُس خانٛدر محفلن منٛز گژھان، توٚتانۍ اوس مےٚ، گۄڈٕ اوسُس بہٕ خانٛدر محفلن منٛز گژھان، کیٛازِکہِ مےٚ اوس اکھ وہم اکھ أنٛدرۍ کِنۍ۔ بہٕ اوسُس دَپان، ییٖتۍ خلق بوزن، یِمن کِتھ کٔنۍ بوزناوٕ بہٕ، یِم کِتھ کٔنۍ کَرٕ بہٕ ماٹِویٹ، یِمن کِتھ کٔنۍ وَنہٕ بہٕ، یِم کیٛاہ بوزن میون؟ اہن حظ۔ ییٖتِس کالَس مےٚ دِل تھوڑا بہت شانت پیوٚو کَرُن، نا، بچپن، بچپن گیا، پیوٚو کَرُن یہِ کَتھ شانت، پَتہٕ دِل پیوٚو بَناوُن، کوٚر مےٚ اَتی تہٕ وۄنۍ چھُس بہٕ وٕنکیٚس آز صوٗفی محفِل کَران اَصٕل پٲٹھۍ۔ مگر ٹایم چھُ مےٚ میلان کَم صوٗفی محفِلَن تام گژھنَس تام۔ واریاہ نَتہٕ چھُس بہٕ شیب چھُس ہٮ۪کان بہٕ کَم کٔرِتھ۔ مےٚ چھُ ٹایم یِوان کَم، بہٕ چھُس زیادٕ روزان ہُتھ سۭتی بِزی۔ کیٛاہ فرق باسیو تۄہہِ حظ خانٛدرٕ محفِل تہٕ صوٗفی محفِلَن، کیٛاہ فرق چھِ حظ؟ یُس خانٛدرٕ یہِ چھُ، یہِ چھُ اَکھ، کیٛاہ وَنو تۄہہِ، یہِ چھُ نفژ حظ، یِتھ کٔنۍ پَکان چھُ أکِس سِنٛگرَس، آرٹِسٹَس نفژ۔ کیٛازِ چھِ سۄ چھِ، نہ چھِ فنکٲری، نہ چھُ کینٛہہ، سُہ چھُ اَکھ حِسابا کِتابا پَنُن یوٗت حِسابا آسٮ۪س۔ اَصلی چھُ صوٗفیت سورُے۔ صوٗفیتَس نِش چھُ سورُے پھٕٹان۔ اَتہِ چھُنہٕ روزان، اَتہِ چھُنہٕ ژھاے کِہیٖنۍ۔ اینڈَس پٮ۪ٹھ، مقصدَس پٮ۪ٹھ چھُ یہِ، اَتھ کوٚر سورُے صوٗفیتَس نِش۔ بَس یوٚت ٹچ اگر تانۍ سٲری، یہِ چھُ اول تہِ تہٕ ٲخٕر تہِ۔ یِتھ پٲٹھۍ حظ وٕچھان چھِ، ییٚلہِ کانٛہہ تہِ صوٗفی فنکار چھُ آسان حظ، رہبر بغٲر چھُنہٕ ہٮ۪کان یہِ اَتھ چیٖزَس منٛز وُترِتھ۔ اہن حظ۔ اہن حظ۔ تۄہہِ تہِ آسِوٕ رہبر کوٚرمُت؟ اہن حظ، اہن حظ۔ اہن حظ۔ پنٛنِس رہبر سٕنٛز زان دیٖتو حظ۔ مےٚ چھُ رہبر حظ محمد شعبان وارثی۔ اہن حظ۔ اہن حظ، اوا۔ محمد شعبان وارثی۔ اہن حظ، آ۔ تٔمۍ کۭژاہ کوٚروٕ تۄہہِ یَتھ منٛز حظ؟ وارٕ حظ، وارٕ حظ، یہِ چھُ بے پیر اِنسان چھُ وِرِنایے، بے پیر اِنسان چھُ، یہِ چھُ سیوٚدُے کَتھ، بے پیر لَگی نہٕ کُنی۔ یوٚتام نہٕ أسۍ چھِ سِلسِلے وارثی گۄڈٕ پٮ۪ٹھَے ٹچَس منٛزٕے۔ مےٚ اوس فادر تہِ، کیٛازِکہِ اَکھ گوٚو وَنُن، فنکار چھُس بہٕ، چھُس وۄنۍ، بہٕ چھُس پانہٕ کَران پروگرام۔ سُہ اوس سُہ فنکارا الطاف صٲب، سُہ اوس شوقَن گژھان۔ کُنہِ پونٛسَن اوس سُہ گژھان، تٔمِس چھُنہٕ کُنہِ وٕنِس تام اگر کانٛہہ وَنہِ، تٔمِس چھُ لفظ کوٚرمُت کُنہِ جایہِ، ییٖتیٛاہ پونٛسہٕ دِیِو سا مےٚ، مےٚ دِیِو سا یوٗت، بہٕ یِمو راتَس گٮ۪ونہِ۔ نہ، تٔمۍ مِٹوو پان اَتھ پٮ۪ٹھ۔ چھُنہ وَنان مِٹاوُن، تٔمۍ مِٹوو پان اَتھ پٮ۪ٹھ۔ وارثی ہَتَس منٛز مِٹوو تٔمۍ پان اَتھ پٮ۪ٹھ، سنٛگیٖتَس منٛز۔ بِلکُل۔ یِتھ کٔنۍ شمعَس پَتہٕ پونٛپُر چھُ پان گالان، تِتھَے کٔنۍ گوٚو الطاف صٲبَن۔ آ، کٕلیر کَتھ چھِ یہِ۔ کیٛاہ چھُ تۄہہِ باسان حظ، یُس یہِ صوٗفی میوٗزِک چھُ حظ، یہِ کیٛاہ چھُو تۄہہِ باسان پنٛنہِ جایہِ؟ یہِ چھُو تۄہہِ باسان سہل کِنہٕ یہِ چھُو تۄہہِ باسان سخ حظ؟ ہَتہٕ حظ، سہل کیٛاہ حظ، سہل چھِنہٕ یہِ کَتھٕے۔ یہِ چھُ اَکھ سخت اَکھ کٲم اَکھ۔ یا چھُ اَتھ سۭتۍ کَرُن تہٕ تَرُن چھُ۔ اہن حظ۔ یا چھُ اَتھ سۭتۍ کَرُن تہٕ تَرُن چھُ، نَتہٕ چھُ پَتھ یُن۔ اَتھ سۭتۍ کَرُن چھُنہٕ سہل۔ یہِ چھُ واریاہ۔ ییٚمہِ ساتہٕ حظ وٕچھنہٕ چھُ یِوان، ییٚمہِ ساتہٕ تہِ خانٛدر محفِل چھُ، تَتھ چھُ اَکھ الگ رِدِم آسان تہٕ صوٗفی محفِل چھُ اَکھ الگ رِدِم آسان حظ۔ تُہۍ چھِوا پنٛنِس فادر سٕنٛدِ حیٲتی منٛزٕے کُنہِ صوٗفی محفِلہِ گٔمٕتۍ؟ آ، بہٕ چھُس اَکہِ لَٹہِ الطاف صٲبَس سۭتۍ، أسۍ چھِ ییٚتہِ موٗلۍ پوٗر چھُ ییٚتہِ وارثی شب چھُ تَتہِ، تَتہِ اوس رحیٖم صٲبُن طٲلبہ اَکھ ٲس تَتہِ، علی بھگت۔ اہن حظ۔ سُہ چھُ پانہٕ درٛامُت تہٕ تٔمِس چھِ خانٛدارِنۍ، تٔمۍ دیُت الطاف صٲبَس شب، دوٚپنَس، "یور یہِ سا"، تہٕ بہٕ گوس تور۔ اہن حظ۔ الطاف صٲبَس سۭتۍ گوس بہٕ تور تہٕ 1 بجے، 2 بجے راتھ تام چھُ الطاف صٲب گٮ۪وان، 2 بجے راتھ چھُ مےٚ وَنان، دَپان چھُ، "رَٹ سا ہارمونِیَم، وَن سا ژٕ تہِ۔" مےٚ نَے چھُنہٕ وُنہِ کوٚرمُتُے اَتھ سۭتۍ تہٕ بہٕ کیٛاہ وَنہٕ؟ مےٚ دوٚپُس، "بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ وۄنۍ کِہیٖنۍ، یہِ چھُ دَپان، ژٕ ہٮ۪کَکھ نہ، ضروٗری چھُ کَرُن۔" أمۍ ییٚلہِ مےٚ زور زبردستی کٔر تہٕ بہٕ گوٚژھُس۔ بہٕ چھُس اَمہِ ساتہٕ وَنان، "وَنَے اوس سیٖرِ اسرار، یہِ نو آسَکھ بہٕ ؤلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنہ کانٛہہ ذات خٲلی۔" بیٚیہِ چھُس بہٕ وَنان، بہٕ رو، یہِ گوٚم پانَس تی کَس باوو، مار مےٚ دیٖدار ہاوو۔ مےٚ حظ کوٚر یہِ موبایلَس منٛز رِکاڈ اَتھٮ۪ن۔ یہِ میون فادر چھُ الطاف صٲب، یہِ چھُ بوزان دۄہَس یہِ گَرِ۔ یہِ چھُ مےٚ دَپان، "ژٕ کَر اَتھ رِکاڈِنٛگ سیوٚد وۄنۍ سٹوٗڈیوَس منٛز۔" أمِس لوٚگ یہِ واریاہ پَسنٛد، یہِ چھُ دۄہَس بوزان یہِ گَرِ۔ مان ژٕ، مےٚ چھُ پَنُن اولاد تہِ، مان ژٕ، اَمہِ آیہِ صوٗفیت، أمِس چھےٚ ٹَچ یِتھ کٔنۍ، گوٚو واریاہ خۄش۔ تٔمۍ ووٚن مےٚ، دوٚپُن، یُتُے یوت، دوٚپُن، "ژٕ کَر کٲم، ژٕ گژھ صوٗفیتَس سۭتۍ وۄنۍ ٹَچ۔ ژٕ تَتھ صوٗفیتَس سۭتۍ۔" بیٚیہِ دوٚپ مےٚ یہِ ہَن تہِ تٔمۍ، دوٚپُن، بہٕ اوسُس تٔمِس نوٚٹ وایان، تٔمۍ ووٚن مےٚ اَکہِ لَٹہِ لاسٹہٕ کِس ایامَس منٛز، دوٚپُن، "ژٕ کَر کٲم، ژٕ پَر وۄنۍ کِتاب، چون چھُ مےٚ گژھان وۄنۍ مُشکِل نوٚٹ وایُن۔" مےٚ اوس نہ۔ توٚتام نہٕ کینٛہہ، یوٚتام بہٕ چھُس، یوٚتام ژٕ چھُکھ، توٚتام چھُس بہٕ نوٚٹ وایان لاسٹہٕ کِس دَمَس تام۔ سُہ اوس فنکارٕے، آرٹِسٹٕے تَمے آیہِ تہٕ۔ تۄہہِ گوٚو تَمہِ ساتہٕ وۄنۍ، ییٚمہِ ساتہٕ تُہۍ پانَے چھِو وَنان کہِ مۄہرپوٗرِس منٛز ہسا چھُ مےٚ گۄڈٕنیُک ابتدا کوٚرمُت تَتہِ حظ۔ ابتدا کوٚر مےٚ تَتہِ صوٗفی۔ تُہۍ ہیٚکِو ہٲیِتھ حظ وٕنکیٚس تَمہِ ساتہٕ کِتھ پٲٹھۍ پوٚروٕ حظ؟ اہن حظ، آ۔ وَنَے اوس سیٖرِ اسرار، یہِ نو آسَکھ بہٕ ؤلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنہ کانٛہہ ذرٕ تہِ۔ چھی معلوٗم پنُن ناو۔ بمے پیمان حٲلی۔ یِہوٚے چھُس بہٕ گٮ۪وان اَمہِ ساتہٕ أمِس یہِ، اَمہِ ساتہٕ۔ اَتھ چھُس بہٕ رو گٮ۪وان کہِ یی گوم پانس تی کس باوو، مارمتہِ دیٖدار ہاوولو۔ بہٕ کیٛاہ حظ وَنو، بہٕ چھُس یِہوٚے گٮ۪وان، ییٚلہِ بہٕ الطاف صٲب، ییٚلہِ أسۍ گرٕ یورٕ واپس چھِ پَکان، یہِ چھُ دۄہَس دَپان مےٚ، موبایل تھاو ژٕ مےٚ، یہِ بوزناو ژٕ مےٚ۔ اہن حظ۔ اہن حظ۔ الطاف صٲب تہِ گٔے اَمہِ ساتہٕ سٮ۪ٹھٕے مُتٲثِر۔ مُتٲثِر گٔے یِم۔ اہن حظ۔ نَتہٕ چھُنہٕ أمۍ زانٛہہ مےٚ ووٚنمُت، مےٚ چھُ گۄڈٕنِچ لَٹہِ بوٗزمُت، نَتہٕ اوس سُہ کٲنٛسہِ فنکار سُنٛد، سُہ اوس بوزان، اَم صوٗفی یُس سُہ گٮ۪وان اوس، صوٗفی صٲب، تٔمۍ سُنٛد اوس سُہ بوزان، مگر باقیَن فنکارَن ہُنٛد اوس سُہ بوزان، سُہ اوس بوزان محمد رفیٖن اوس سُہ بوزان سانٛگ رِکارڈ، پَتہٕ اوس سُہ ٹیوٗن ہٮ۪کان بَنٲیِتھ، مگر اَمہِ ساتہٕ بوٗز تٔمۍ میون، گۄڈٕنِچ لَٹہِ چھُ مےٚ وٕچھمُت یہِ تَمہِ ساتہٕ کھیل۔ تۄہہِ تہِ آسیو تَمہِ ساتہٕ سٮ۪ٹھٕے خوشی گٔمٕژ۔ بہٕ گوس واریاہ خۄش، بہٕ چھُس دَپان، پٔزی پٲٹھۍ چھا مےٚ فادر بوزان یہِ، میون تہِ چھا، بہٕ چھُسا کُنہِ منٛز، کُس سَمجھ چھُسا؟ اہن حظ، آ۔ ییٚمہِ ساتہٕ حظ عارف صٲب أکِس اُستاد سُنٛد تہٕ أکِس شاگرد سُنٛد رِشتہٕ چھُ آسان حظ۔ اہن حظ۔ تُہۍ ہیٚکوا ؤنِتھ أکِس شاگرد تہٕ أکِس اُستاد سُنٛد رِشتہٕ کوٗتاہ مضبوٗط گژھِ آسُن حظ؟ تہٕ حظ، یہِ گژھِ آسُن، ژےٚ کیٛاہ وَنہٕ بہٕ، أکِس شاگرد تہٕ اَکھ اُستاد۔ فیملی چھَنہٕ تیوٗت ڈِپٮ۪نٛڈ کران کینٛہہ، یوٗت شاگرد تہٕ اُستاد چھُ بَنان۔ کیٛازِ یِم چھِ اَکھ محرم آسان اَکھ أکِس رازَس، سنگیٖتَس سورُے۔ کیٛازِکہِ أکِس ژاٹَس پَزِ اُستادَس واریاہ احترام کَرُن، عزت، ریسپیکٹ کَرُن، یہِ سُہ وَنہِ، تی چھُ کَرُن۔ کیٛازِکہِ أڑۍ چھِ تِم ژاٹھ یِم ہیٚچھان چھِ، پَتہٕ چھِ دَپان تِم وۄستاد ژےٚ، ہے، بہٕ ہیٚچھنووُس تٔمۍ، ہے، سُہ کُس گوٚو؟ مگر سۄ چھِ تِمَن پَنٕنۍ خٲمی، سُہ چھُ تِمَن پَنُن کمزوٗری، ہُمِس اُستادَس چھُنہٕ چھۄنان تَمہِ سۭتۍ کینٛہہ۔ مگر تہِ گژھِ نہٕ کَرُن کینٛہہ، اُستاد چھُ اُستادٕے آسان۔ سر حظ، ہیٚچھنَس دوران چھِ منٛزٕ کُنہِ جایہِ پَنُن اُستاد أمِس شاگردَس بے عزتی تہِ کَران، کُنہِ ساتہٕ چھِ سۄ حالت تہِ گژھان، ژٔنٛڈ تہِ چھُس لایان زورٕ حظ۔ سُہ واقعہ ما گوٚمُت تۄہہِ سۭتۍ حظ؟ اہن حظ، أسۍ چھِ اَکہِ لَٹہِ کۄلگوم، چھِ أسۍ پروگرامَس، کۄلگوم موہن پوٗر چھُ۔ اہن حظ۔ دٔسِل پارٹی چھِ أسۍ، اَتہِ چھُ غلام حسن موہن پوٗر، تٔمۍ چھِ پَنٕنۍ کلام لیکھمٕتۍ کینٛہہ۔ الطاف صٲب چھُ اَتی پروگرامَس، بہٕ چھُس أمِس نوٚٹ وایان تہٕ أمۍ ووٚن یہِ حال میٛٲنی وَن تہٕ تَس یارَس، بال پیارَس اَشیٖمہٕ کَم۔ أمۍ ووٚن رو کینٛہہ تام، مےٚ ووٚن أمِس، مےٚ دوٚپُس، اَتھ وَن تہٕ بیٛاکھ رو یِتھ کٔنۍ۔ أمۍ تُج اَتے پٮ۪ٹھ کِتاب، أمۍ لَگوو مےٚ سیوٚدُے۔ أمۍ لَگوو مےٚ، مےٚ آو وَدُن۔ بہٕ چھُس پَتہٕ درٛامُت نٮ۪بَر۔ اہن حظ۔ پَتہٕ آوُس بہٕ اَندَر بیٚیہِ واپَس تہٕ کیٛازِ ییٚلہِ یِم چیٖز تہِ آسَن، تیٚلہِ ہیٚچھو نہٕ کینٛہہ۔ ییٚلہِ اَتھٮ۪ن بُرٲیی لَگہِ، دَپہِ ہو، وۄنۍ چھُ، گوٚو یہِ، بے عزتی گٔے، نہ، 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 سُہ چھُ غلط۔ سُہ چھُ خام اِنسان۔ سُہ روزِ خام، یُس نہٕ یہِ برداش کَرِ کینٛہہ۔ أمِس چھُ برداش کَرُن، کیٛازِ وۄستہٕ کھارَن زانہِ پَنُن پان، تِمَن چھُ پَنُن پان آسان مِٹومُت۔ پَنُن پان مِٹومُت، اَتہِ چھِ تِم آسان بَنیمٕتۍ۔ اہن حظ۔ ییٚلہِ تہِ حظ کُنہِ جایہِ، چاہے خانٛدرٕ محفِل ٲسِن، چاہے صوٗفی محفِل ٲسِن حظ، اَتھ منٛز چھُ أکِس وۄستاد سُنٛد اَہَم رول آسان حظ۔ تۄہہِ کوٗتاہ چھُو پنٛنہِ جایہِ باسان، اگر وۄستاد کُنہِ جایہِ غلطی کَرِ، اگر وۄستاد کُنہِ جایہِ غلطی کَرِ، پَتہٕ چھُ کُنہِ صوٗفی محفِلہِ منٛز تِم تہِ لُکھ، پَتہٕ چھِ أمِس تِم وَنان، أمِس فنکارَس، دَپان چھِس، ہَتہٕ حظ، یہِ حظ گوٚوُے اَتِنَس غلط حظ۔ سُہ ما چھُ تۄہہِ باسان، یہِ چھُ اَدبَس خلاف گژھان حظ؟ سُہ چھُ اَدبَس خلاف گژھان، کیٛازِکہِ اگر وۄنۍ تَتٮ۪ن چھُ گژھان، سُہ پَزِ پنٛنہِ جایہِ وَنُن، سُہ پَزِ پنٛنہِ جایہِ کۄریکشَن کَرٕنۍ، کیٛازِکہِ تِم چھِ محفِلَن منٛز وۄتھان منٛزٕ، ہے، یِتھٮ۪ن چھُ یِتھ کٔنۍ، کیٛازِ تِم تَتہِ چھِ تِم پانَس تھزر تھاوان تَتٮ۪ن۔ تِم چھِ پانَس تَتٮ۪ن تھزر تھاوان، کیٛازِ مےٚ نِش، بہٕ وَنو تۄہہِ، ٹھیٖک چھُنہٕ سُہ گژھان۔ سُہ پَزِ پنٛنہِ جایہِ وَنُن، کیٛازِ بوزَن وٲلِس چھُ آسان معنی کَرُن، سُہ چھُ بوزان۔ چھُ آسان بوٗزمُت۔ دۄن دیٖدنٕے منٛز باغ، اَژٕ نیامہٕ أتھۍ ہیوٗ زاگ۔ اَکے دانہٕ پھوٚل میون باغ، مےٚ ما کینٛہہ تہِ خبر چھَم۔ بہٕ وَنو تۄہہِ، ییٚلہِ کیٛازِ بوزَن وٲلِس چھُ، تٔمِس چھُ سۄکھَن۔ تٔمۍ بوٗز، سُہ چھُ تٔتھۍ ژھٕنِتھ، سُہ چھُنہٕ باقیَس سۭتۍ سَمان۔ ییٚلہِ یہِ کوٚر سٹارٹ، شیپ گوٚو سٹارٹ، سَما۔ سَما کیٛاہ گوٚو؟ سَما گوٚو مَرُن۔ یہِ گژھِ آسُن موٗدمُت نفر اِنسان۔ أمِس گژھِ نہٕ آسٕنۍ یورکٮ۪ن خیالَن منٛز گژھِ نہٕ آسُن یہِ۔ نہ، بِلکُل کِتھ کٔنۍ گژھِ آسُن یورکٮ۪ن خیالَن منٛز؟ أمِس گژھِ نہٕ آسُن، مےٚ چھُ گَرٕ، مےٚ چھُ ہُہ یہِ۔ مَرُن سَما گوٚو بوزُن۔ سُہ گوٚو بوزُن۔ تَمے آیہِ بوزَن وٲلۍ چھِ لَگان خۄش، تیٚلے چھُ گژھان اَسہِ تہِ فنکارَن دِل خۄش۔ اگر نہٕ پَتہٕ اَتھٮ۪ن کَمٕے میلہِ اَسہِ بٮ۪نِفِٹ، پونٛسہٕ میلہِ کَم تہِ اَسہِ، بوزَن وٲلۍ آسن ٹھیٖک، أسۍ چھِ دِل گژھان خۄش۔ سٮ۪ٹھٕے خۄش۔ آ، اگر نہٕ وۄنۍ بوزَن وٲلۍ تَمہِ آیہِ آسن، پَتہٕ پونٛسہٕ یی دُنیاہُک، اَسہِ چھُنہٕ دِل گژھان خۄش تَمہِ سۭتۍ۔ کینٛہہ۔ اگر بوزَن وٲلۍ آسن، اگر بوزَن وٲلۍ آسن، ٹیوٗن بوزَن وٲلۍ آسن، معنی ژارَن وٲلۍ آسن، سُہ چھُ دِل گژھان خۄش، پونٛسہٕ ما دِتِن اَسہِ کِہیٖنۍ۔ یِتھ پٲٹھۍ اَسہِ محفِلہِ سماہٕچ، ییٚمہِ ساتہٕ تہِ محفِلہِ سما کُنہِ جایہِ چھِ یِوان کرنہٕ حظ، اَتھ چھِ ابتداہَس منٛز یِوان سٲل حظ واینہٕ حظ۔ آ۔ یہِ سٲل کیٛازِ چھُ حظ ضروٗری حظ؟ سٲل چھُ پٮ۪وان اَمہِ موٗجوٗب وایُن، اَتھ چھُ ٹھاٹھ پٮ۪وان بَناوُن۔ سپوز أسۍ بَناوو وۄنۍ تِوَر ٹھاٹھ۔ یا مدھم بناوو، یا پنچم بناوو، کانٛہہ تہِ ٹھاٹھ ییٚمِس آسہِ۔ وۄنۍ بناوو أسۍ تِوَر ٹھاٹھ، أسۍ بناوو ٹھاٹھ، أسۍ وٕچھو سا، یہِ چھا برابر ٹھیٖک چھا، یہِ ما یی ؤسِتھ ؤسِتھ، بۄن ما وَسہِ، سٲلَس منٛزٕے نَنان، تَوٕ موٗجوٗب چھُ پٮ۪وان سٲل گَتھ وایُن۔ آ، ضروٗری۔ سٲل بغٲر ہٮ۪کو نہٕ پٔرِتھ۔ کیٛازِکہِ بٲتھ ہٮ۪کو نہٕ اَڑٕ وَتہِ ترٛٲوِتھ پَتہٕ کینٛہہ، پَتہٕ ہٮ۪کو تار کٔرِتھ۔ آ، اَمہِ موٗجوٗب پٮ۪وان سٲلَس منٛزٕے، آ، نَنان یہِ۔ سٲل بغٲر ہٮ۪کو نہٕ پٔرِتھ کینٛہہ حظ۔ نہ، سٲل ورٲے چھُنہٕ کینٛہہ، یہِ چھُ سٲل گژھِ ضروٗری آسُن۔ کینٛہہ بوزنٲیتو حظ۔ اَہَن حظ۔ بوزنٲوِو تُہۍ الطاف صٲبنٕے حظ کلام۔ لگیو مدنو، میانہِ مدنو، ہا مدنو، لگے مدنو۔ ژوٚلُم دِل ہیٚتھ یارِ جانانَے، روز عشقا ژٕ بوز افسانَے۔ نٔے چھم یِوان دیوان نالو، چونُے دوٗرٮ۪ر کوتاب ژالو۔ نٔے چھم یِوان دیوان نالو، چون دوٗرٮ۪ر کوتاہ ژالو۔ دوٗر ترٛٲوتھس بہٕ نٔوِستانَے۔ یہِ اوس الطاف صٲبنہِ کمپوز حظ، ژوٚلُم دِل ہیٚتھ یارِ جانانَے۔ اہن حظ۔ یِتھ پٲٹھۍ حظ محفِل سماہن منٛز چھُ، اَتھ چھُ آسان ابتدا چھِ أسۍ کران، یا چھُ شمس صٲبُن کلام تُلان، یا چھُ نعام صٲبُن کلام تُلان حظ۔ اہن حظ۔ اَمہِ علاوٕ ہٮ۪کو نہٕ بدل کٲنٛسہِ صوٗفی گۄنمار سُنٛد کلام تُلِتھ کینٛہہ حظ۔ تۄہہِ وَنو بہٕ اَکھ کَتھ حظ، شمس فقیٖر۔ أسۍ کَرو شمس فقیٖر سۭتۍ سٹارٹ۔ پَتہٕ وَنو نعام صٲب تہِ، مومِن صٲب، رحمان ڈار، رحیٖم صٲب، ہر کٲنٛسہِ شٲعرٕ سُنٛد ہٮ۪کو أسۍ ؤنِتھ۔ وۄنۍ چھِ کینٛہہ، تِم چھِ ستَن شٲعرَن ہُنٛد بوزان، تَتٮ۪ن تہِ یُتھ اَسہِ برونٛٹھ محفِل آسہِ، تَمے سُے رنٛگ وَنو أسۍ۔ سُے رنٛگ چھُ اَسہِ برونٛٹھ وَنُن۔ ترٛٲو فِکرِ۔ مگر شمس فقیٖرَس وَرٲے یوٚتام نہٕ تٔمۍ سٕنٛدۍ کلام آسن، توٚتام چھُ سُہ شب انفِٹ آسان۔ کیٛازِ شمس فقیٖر گژھِ ضروٗری آسُن اَتھ منٛز۔ آ۔ یِتھ پٲٹھۍ حظ اَکھ صوٗفی فنکار، صوٗفی فنکارَس چھِ آسان پَے مےٚ کَمہِ ساتہٕ کیٛاہ چھُ پَرُن، کَمہِ ساتہٕ کُس مُقام چھُ۔ پَنُن پَنُن مُقام، آ۔ پَنُن پَنُن مُقام چھُ آسان۔ اَتھ صوٗفی گٮ۪ونَس اَندَر چھُ مُقام حظ آسان۔ حقیٖقت۔ تۄہہِ چھو تِمَن مُقامَن ہٕنٛز حظ پَے حظ، کَمہِ ساتہٕ کیٛاہ چھُ مےٚ پَرُن حظ؟ حقیٖقت، فادرَن چھُ مےٚ اَمِچ زان کٔرمٕژ۔ کیٛازِ بہٕ چھُس پوٚکمُت صوٗفیت، زَن بہٕ چھُس، چھُنہ سُہ زٮ۪وُنے زامُت تہٕ یی کوٚرمُت، بَس یی۔ گَرَس اَندَر اوس ماحول۔ آ، ماحولٕے پَتہٕ پٮ۪ٹھٕے یِہوٚے۔ پَتہٕ پٮ۪ٹھٕے، کیٛازِ أکِس کیٛاہ خوٗنَس میٛٲنِس منٛز چھُ سنٛگیٖت۔ یہِ صوٗفیٖزم چھُ میٛٲنِس اَتھ رَژھِ رَژھِ منٛز۔ اَمہِ وَرٲے چھُنہٕ بِلکُل کِہیٖنۍ، نٮ۪بَر چھُنہٕ، سورُے چھُ یی۔ بَس۔ یِتھ پٲٹھۍ حظ وٕچھنہٕ چھُ یِوان وٕنکٮ۪ن کٮ۪ن صوٗفی محفلن تہٕ ییٚمہِ ساتہٕ الطاف صٲب، اللہ تعالیٰ کٔرِنَس غریٖق رحمت، ییٚمہِ ساتہٕ تِم ٲسۍ آسان کُنہِ صوٗفی محفلہِ، تُہۍ تہِ چھِو ٲسمٕتۍ تِمن سۭتۍ واریاہَس ٹایمَس حظ۔ اہن حظ۔ تہٕ وٕنکٮ۪ن کٮ۪ن صوٗفی محفلن تہٕ تَمہِ وقتہٕ کٮ۪ن صوٗفی محفلن کۭژاہ فرق چھو تۄہہِ باسان حظ؟ اہن حظ، بوزن وٲلۍ چھِ تیٚلہِ تہِ ٲسۍ، وٕنکٮ۪ن تہِ چھِ۔ تیٚلہِ تہِ ٲسۍ، وٕنکٮ۪ن تہِ چھِ۔ کیٛازِ تیٚلہِ اوس تھوڑا بہت سیٚزر اوس، اَصٕل پٲٹھۍ ٲسۍ بوزان ٲسۍ شمس فقیٖر، نعام صٲب۔ آز چھِ نٔے نٔے شٲعر درٛامٕتۍ، یِم پَنٕنۍ کِتاب اورَے دِوان چھِ اَسہِ۔ یِم اَسہِ اورَے دِوان چھِ، یہِ حظ میون، یہِ گیٚیہِ تو حظ یِتھ کٔنۍ۔ وۄنۍ گٔیو پوٚزُے، اَمہِ منٛز زٕ کلام، ترٛےٚ کلام، ژور کلام گٮ۪وہو أسۍ، وَنہٕ ہاو۔ پَتہٕ چھِ تِم دَپان، سورُے گیٚیِو راتَس سونُے۔ سورُے گیٚیِو راتَس سورُے۔ اَسہِ نہٕ گژھان چھُ سُہ خۄش، کیٛازِ ییٚتٮ۪ن نہٕ شمس فقیٖرُن کلام آسہِ تہٕ نعام صٲبُن کلام آسہِ تہٕ اَسہِ کَتہِ لَگہِ تہِ خۄش؟ اَسہِ کَتہِ حظ لَگہِ سُہ خۄش؟ اَسہِ لَگہِ نہٕ سُہ خۄش کینٛہہ، کیٛازِکہِ ہُہ تہِ چھُ پوٚز، ہُمِس یہِ چھُ دیُتمُت، ہُہ تہِ چھُ باغٕے۔ اگر تَمہِ منٛز تہِ وَنہٕ ہاو کلام ژور، باقٕے وَنہٕ ہاو ہُمہِ منٛز، رَلہٕ مِل، تہٕ اَتی گژھِ ہا ٹھیٖک۔ مگر پَتہٕ چھِ یِم کالَے تھاوٕنۍ کِتابٕے دِتھ، سورُے پٔرِو حظ صُبحَس تام سورُے۔ اَتھ منٛز گژھِ نہٕ اُکُن یِکُن آسُن۔ الطاف صٲبَس چھِ اَتھ پٮ۪ٹھ گٔمٕژ واریاہ لَٹہِ شبَس منٛز مےٚ پانہٕ وٕچھمُت، پیٖر صٲبَس سۭتۍ کینٛہہ، پیٖرَن سۭتۍ بکواس تہِ۔ کیٛازِکہِ سُہ اوس دَپان یِمَن، دَپان اوسُکھ، اگر تُہٕنٛدِ منٛز ژور کلام، مگر مےٚ گژھِ پنٕنۍ شمس فقیٖر، نعام صٲب، رحمان ڈار، یِمو منٛز پَرٕ بہٕ کلام۔ تِم ٲسۍ نہٕ مانان کینٛہہ۔ تِم ٲسۍ نہٕ مانان، سُہ اوس تِمَن دَپان، دَپان اوسُکھ، تُہۍ کٔرِو شبٕے بنٛد، بِلکُلٕے بہٕ گٮ۪وٕ نہٕ، مےٚ ٲسۍزیو نہٕ أزکہِ پٮ۪ٹھ وَنان کینٛہہ۔ اَوا۔ یِتھ پٲٹھۍ حظ وٕچھنہٕ چھُ یِوان سانہِ وادی اندر اگر نظر ترٛاوو، واریاہ صوٗفی گۄنمات چھِ حظ۔ تۄہہِ کُس چھُ پانَس حظ زیادٕ پسنٛد حظ؟ صوٗفی گۄنمات حظ، تَس یِم چھِ سٲری، بہٕ کیٛاہ حظ وَنو تۄہہِ؟ اَتہِ کُس حظ کَڑون الگ؟ کُس کَڑون الگ اَتہِ؟ یِتھَے چھِ کَتھٕے۔ شمس فقیٖر چھُ، رحمان ڈار، کیٛاہ وَنہٕ بہٕ؟ کَتھ بوز طٲلبو ما روز پَتھ، کَتھ کَر پنٛنہِ آستانٕے۔ سُہ ٲسۍ کرٛٮ۪ل وَنان، نہ حظ، یہِ کَتہِ، اَتہِ کیٛاہ کَرو الگ؟ یہِ چھُ پَنُن رسول میٖرَن تہِ چھُ لیوٚکھمُت۔ محمود گٲمی چھُ، احمد بٹوٲرۍ چھُ، پننہِ پننہِ یوٚتام ووت تٔمۍ تہِ ووٚن، تٔمۍ پنُن تہِ ووٚن۔ یہِ چھُنہٕ یورکیو زورو چلیو نہٕ یہِ، کینٛہہ۔ یورکیو زورو نہٕ کینٛہہ۔ کیٛازِکہِ بہٕ تہِ اَنہٕ وٕنۍ پٮ۪ن کاپی، بہٕ تہِ لیکھٕ وٕنۍ پننہِ ماینڈٕ سۭتۍ خبر کیٛاہ تہِ۔ مگر یہِ چھُنہٕ یورُک زور چلان، ہُہ چھُ اورٕچ آسان، ہُہ چھُ اورٕچ، آ۔ ییٚمہِ ساتہٕ حظ وٕچھنہٕ چھُ یِوان، صوٗفی محفلن چھُ اکثر بیشتر دۄن صوٗفی گۄنماتن سۭتۍ یِوان سٮ۪ٹھٕے ناانصٲفی کرنہٕ، میانہِ اندازٕ حظ۔ پتہٕ زٲنِو تُہۍ فنکار، اتھ منٛز کۭژاہ حقیٖقت چھِ۔ اکثر بیشتر چھِ یِوان رسول میٖر صٲبٕنۍ کلام یا اسد میٖر صٲبٕنۍ کلام واریاہ کم پرنہٕ حظ۔ وجوہات کیٛاہ چھِ اَمہِ چیٖزٕچ حظ؟ وجوہات چھِ حظ، سلسلہٕ چھِ واریاہ، وارسی سلسلہٕ چھِ، بیشل پارٹی ہُنٛد چھِ، قادری سلسلہٕ چھِ، تِم چھِنہٕ بوزان رسول میٖر صٲبُن کینٛہہ حظ۔ تِم چھِنہٕ بوزان محمود گٲمِیُن کینٛہہ، تِم چھِنہٕ احمد بٹوارِیُن بوزان کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ تِمن گژھو، مگر مےٚ چھُ لگان تی خۄش، اگر اَمہِ منٛز تہِ بوزِہن، بَڑٕ گٔیاو اَصٕل۔ کٲنٛسہِ چھُنہٕ کینٛہہ ووٚنمُت غلط، ٹھیٖک چھُ رُتُے۔ رسول میٖر صٲبُن بہٕ ہیٚکوا تۄہہِ کینٛہہ بوزنٲیِتھ؟ اہن حظ، اوا۔ خوشوُن بون ویسے میون دلبر آو نَے۔ تھر تھر چھیم مر بہٕ شاید، شرمہِ جگروٗک درٛاو نَے۔ لول زرکُے حال پننُے، عشق پہچانس پرٛژھُم۔ سٮ۪ٹھاہ خوٗب۔ ییٚمہِ ساتہٕ حظ یہِ ٲس اوٚتانۍ کَتھ حظ میوٗزکَس مُتعلِق، صوٗفی گۄنماتَن مُتعلِق، تُہٕنٛدِ حالاتِ زِندگی مُتعلِق یا الطاف صٲبَس مُتعلِق ٲس کَتھ۔ وۄنۍ اگر أسۍ ہارمونِیَمٕچ کَتھ حظ کَرو حظ، ہارمونِیَم کیٛاہ چھُ حظ؟ ہارمونِیَم کیٛاہ گوٚو حظ؟ ہارمونِیَم کیٛاہ چھُ؟ ہارمونِیَم چھُ وایان واریاہ سِنٛگَر وایان، وایان چھُ پَنُن۔ اہن حظ۔ وایان ییٚمہِ دۄہ پَنُن وایان، تی وایان۔ یَتھ منٛز چھِ کینٛہہ ڈِفرَنٹ سَپتَک آسان۔ اہن حظ۔ سَپتَک، تار سَپتَک، مٔنٛدِر سَپتَک چھُ آسان، یہِ چھُ آسان سَپتَک تہِ۔ سپوز چھُ وٕنۍ أسۍ بَناوو ٹھاٹھ کہِ یہِ مَدھم، ہاں، یہِ چھُ مَدھم یہِ۔ اگر شُد بیروی بَناوو اَپٲرۍ، شُد بیروی یَتھ وَنو أسۍ۔ کیٛازِ اکثر یہِ چھِ اسلام آبادٕکۍ، بہٕ چھُس وَنان کیٛازِ شُد بیروی چھَنہٕ وٕنہِ خاص فنکارَس تیٖژاہ پَتہ ییٚتہِ اسلام آبادَس منٛز سٲنِس ایریاہَس منٛز۔ کینٛہہ۔ پَتہٕ ییٚمہِ نٮ۪بَر سۄ چھَنہٕ مےٚ زانکٲری، تَمہِ زانکٲری چھَنہٕ مےٚ کینٛہہ۔ پنٛنِس اسلام آبادَس منٛز وَنو تۄہہِ بہٕ شُد بیروی کیٛاہ گٔے۔ شُد بیروی چھُ پٮ۪وان، اگر وٕنۍ مَدھم کَرو ٹھاٹھ یا تِوَر بَناوو ٹھاٹھ یا شُد بیروی کِنۍ وٕچھ مےٚ خاص کانٛہہ گٮ۪وان۔ شُد بیروی، شُد بیروی گٔے کہِ۔ لالائے سَے متہِ موروش مجنونو کی وٕچھان توش۔ لٲلہِ ہِنٛدِ باغ پھٔلۍ أچھ پوش، مجنونو تی وٕچھان توش۔ شُد بیروی یہِ چھِ کم کران استعمال۔ اہن حظ۔ یا چھُنہٕ مےٚ باسان زانکٲری چھَنہٕ اَمہِ سُرٕچ اَمہِ۔ اہن حظ۔ کینٛہہ۔ شُد بیروی ٹھاٹھن منٛز چھُ ٹھاٹھ۔ أسۍ بَناوو وۄنۍ شُدٕے، زیادٕ تر چھُ اسلام آبادَس منٛز شُد گٮ۪وان یِم۔ ٹھاٹھ کٔژ چھِ حظ؟ ٹھاٹھ حظ؟ ٹھاٹھ چھِ ترٛےٚ۔ ٹھاٹھ چھِ ترٛےٚ حظ۔ اہن حظ، آ۔ سُر کٔژ چھِ؟ سُر چھِ ستھ۔ سُر چھِ ستھ۔ اہن حظ، آ۔ ییٚمہِ ساتہٕ أسۍ وَنان چھِ حظ سُر تہٕ تال، اہن حظ۔ سُر کَتھ وَنو تہٕ تال کَتھ وَنو؟ سُر چھُ حظ سُر، آواز، سُر۔ اہن حظ۔ سُرَس منٛز اگر أسۍ آلو کَرو وٕنۍ، تۄہہِ چھُو ناو حظ؟ سہیل صٲب۔ سہیل صٲب۔ أسۍ وَنو ژےٚ سہیل صٲب۔ چونکہ ژٕ چھُکھ پاس، ییٚتھی چھُکھ ژٕ برونٛہہ کَنہِ وَنان سہیل صٲب۔ گوٚو رٕتۍ پٲٹھۍ۔ اہن۔ اگر ژٕ یِہوٚے وَنَکھ، ہے سہیل صٲبا، گوٚو نا، گوٚو آڑ ہیوٗ۔ یِہوٚے گوٚو سُر، مےٚ سُر گوٚو یِہوٚے۔ آ۔ یہِ حظ وٕچھنہٕ چھُ یِوان، میوٗزِک چھُ اَکھ سُہ چیٖزا، بوزَن وٲلِس گژھِ رُکاوُن حظ۔ حقیٖقت۔ اگر کانٛہہ تہِ میوٗزِک بوزِ، خاص کر صوٗفی میوٗزِک۔ اَتھ حظ چھُ بیٛاکھ چیٖز، تۄہہِ وَنو بہٕ اَکھ کَتھ۔ یُس صوٗفی سِنٛگَر گژھِ، یہِ گژھِ آسُن پانہٕ گۄڈٕ موٗدمُت۔ اہن حظ۔ کیٛازِ گوٚژھ آسُن پانہٕ اَتھ لایق کوٚرمُت، پَنُن پان کوٚرمُت أمۍ اَتھ لایق، تیٚلے چھُ بیٚیِس آلریڈی ٹچ گژھان۔ ٹچ گژھان حظ۔ آلریڈی یِتھ کٔنۍ الطاف صٲب اوس، ییٚلہِ سُہ محفِلہِ منٛز اوس، ییٚلہِ پَنُن پان اوس سُہ مِٹومُت، گوٚلمُت، سُہ وَنہِ ہا ییٚتٮ۪ن ترٛایہِ ہا اللہ تعالیٰ سٕنٛز ریٚس، ہے، کیٛاہ وَنو تۄہہِ، سما کیٛاہ اوس گژھان تہٕ حالات کیٛاہ ٲس گژھان شبَس منٛز۔ سُہ چھُ سیوٚد ٹچ۔ وارثی سلسلس منٛز مِٹوو تٔمۍ پان۔ فنا کوٚر تٔمۍ پَنُن پان اَتھ پٮ۪ٹھ۔ تہٕ پونٛپرۍ کوٚر شمعس پَتھ، پونٛپرٮ۪و کٔرِتھ شمعس گَتھ، پان زولُکھ یارَس پَتھ، تِتھَے کٔنۍ کوٚر تٔمۍ وارثیتَس پٮ۪ٹھ پان فِدا۔ تٔمۍ ژھٲرۍ نہٕ پونٛسہٕ، تٔمۍ ژھوٚر نہٕ فقیٖرَس، تٔمۍ دوٚپ نہٕ رحیٖم صٲبَس، ہے، مےٚ دِ سا پونٛسہٕ، ہے، مےٚ دِ سا مال دولت، ہے، مےٚ دِ سا مکان، مےٚ دِ سا گاڑِ، مےٚ دِ سا، نہ، مےٚ دِ سا تی، یہِ مےٚ ضوٚرَتھ چھُے، یہِ مےٚ ضوٚرَتھ چھُے۔ تی دیُتنَس، تٔمۍ ژھوٚٹ تی۔ یہِ چھُ خالہٕ کٲنٛسے عنایت آسان۔ عنایت آسان، سُہ چھُ بدل دٔلیٖل اکھ۔ یِتھ پٲٹھۍ حظ وٕنکیٚس چھُ الطاف صٲبَس حظ اکھ بٔڑ بار فین فالوئنگ۔ اہن حظ۔ یِمن یژھن وٲلۍ ٲسۍ واریاہ خلقت حظ۔ اہن حظ۔ تۄہہِ چھا باسان تۄہہِ تہِ چھو تِژھٕے فین فالوئنگ وٕنکیٚس حظ؟ بہٕ حظ وَنو تۄہہِ اکھ کَتھ، بہٕ چھُس الطاف صٲبُن یہِ، بہٕ چھُس دَپان یَتھ یَتھ جایہِ بہٕ گژھان چھُس، الطاف صٲبُن لٔڑکہٕ چھُ یہِ۔ اہن حظ۔ الطاف صٲبُن کۭژاہ عزت، کوتاہ احترام، بہٕ کَتہِ اَنہٕ تِم الفاظ، بہٕ کَتہِ اَنہٕ تِم لفظ، بہٕ کَرٕ بیان تِم۔ تٔمۍ مٲلۍ کوتاہ چھُ یترومُت، تٔمۍ کوتاہ چھُ کوٚرمُت اورٕ یورٕ، تٔمۍ کوتاہ رٕژر کوٚرمُت، سُہ کیٛاہ اوسمُت چھُ، بہٕ کیٛاہ وَنو تۄہہِ؟ تٔہنٛدسٕے ناوَس پٮ۪ٹھ چھُس بہٕ چلان، تٔہنٛدسٕے ناوَس پٮ۪ٹھ چھُس بہٕ پَکان، تٔہنٛدِس ناوَس پٮ۪ٹھ چھِ باقٕے فنکار چلان، یِم نہٕ تٔمِس سۭتۍ ٹچ ٲسۍ، تِم چھِ دَپان، کُس چھُ؟ أسۍ چھِ الطاف صٲبَن نِش نِمٕتۍ، ییٚمِس نہٕ الطاف، تٔہنٛدِس ناوَس پٮ۪ٹھ، تابعال بہٕ چھُس تٔمِس نیٚچوُے تہٕ یہِ چھِ سیوٚدُے کَتھ۔ الطاف صٲبَن کۭتیٛاہ آسن وٕنِس تامَتھ ہیٚچھنٲومٕتۍ حظ؟ الطاف صٲبَن ہیٚچھنٲے، تٔمِس اوس محمد امیٖن بوے آسان پانَس سۭتۍ۔ اہن حظ۔ محمد امیٖن اوس تٔمِس بوے آسان پانَس سۭتۍ۔ اوس تٔمِس آسان پانَس سۭتۍ۔ اوس گژھان سُہ، پَتہٕ اوس سُہ گژھان خانٛدرَن وانٛدرَن تہٕ تٔمۍ تھوڑا بہت صوٗفی میوٗزکَس سۭتۍ روٗد نہٕ زیادٕ۔ صوٗفی میوٗزکَس سۭتۍ روٗد نہٕ تٔمِس زیادٕ ٹچ کینٛہہ۔ اہن حظ۔ تھوٚو نہٕ تٔمۍ ٹچ صوٗفی میوٗزکَس سۭتۍ زیادٕ کینٛہہ، تَمے موٗجوٗب کہِ نَتہٕ گوٚژھ آسُن محمد امیٖن، سُہ اوس اَسہِ، سُہ گوٚژھ آسُن الطافَس پَتہٕ گژھِ آسُن اَسہِ محمد امیٖنٕے۔ تٔمۍ کوٚر تھوڑا بہت، گَرِکۍ حِساب تہِ چھُ آسان واریاہ کینٛہہ تہٕ سُہ روٗد پَتہٕ زیادَے ہُتھ سۭتی تہٕ صوٗفیانَس سۭتۍ کوٚر نہٕ تٔمۍ زیادٕ ٹچ کینٛہہ۔ تَمہِ علاوٕ ہیٚچھنٲومٕتۍ؟ تَمہِ علاوٕ اوس یورٕ پٮ۪ٹھ حظ، ییٚتہِ چھُ، کیٛاہ وَنو تۄہہِ بہٕ، ییٚتہِ یُس ییٚمہِ گَرٕ منٛز درٛاو، یُسُے آو تٔمی ہیوٚچھ تہٕ درٛاو۔ اَنپ صوٗفی چھُ، اَنپ صوٗفی۔ اہن حظ۔ لۄکٹُے اکھ چھُ، اکھ بچہٕ اکھ، سُہ لاریو ییٚتہِ اَکہِ لَٹہِ پَتہٕ، دوٚپُن، "ؤلِو حظ۔" مےٚ لاریو پروگرامَس پٮ۪ٹھ پَتہٕ، درٛاو یور۔ تٔمِس دوٚپ الطاف صٲبَن تہِ، دوٚپنَس، "اگر ژےٚ زان چھے تھاوٕنۍ، صوٗفیتَس سۭتۍ تھٲے زان۔ اگرے ژےٚ گوٚبرا ہیٚچھُن چھُے، صوٗفیتَس سۭتۍ تھاو زان۔ یہِ نہ کٔرۍ زِ نہٕ باقٕے واقٕے، باقٕے چھِ سورُے فنا، نہ چھُنہٕ چلان کینٛہہ۔" مگر سُہ درٛاو پَتہٕ ہیٚچھِتھ ویٚچھِتھ کٔرِتھ، سُہ روٗد پَتہٕ ترٛٮ۪ن ژورَن ؤرِیَن أسۍ ییٚتے۔ الطاف صٲبَن تہِ چھُ سُہ ہیٚچھنومُت اَسہِ تہِ۔ تہٕ مگر تٔمۍ کوٚر پَتہٕ، ییٚتہِ درٛاو سُہ، مےٚ گٔے پَتہٕ تٔمۍ سٕنٛز نفرتٕے۔ کیٛازِکہِ تٔمۍ کوٚر ویسٹٲرنَس سۭتۍ پَتہٕ، یُس نہٕ اَسہِ پَسنٛد چھُ۔ کینٛہہ۔ ویسٹٲرٕن چھُنہٕ اَسہِ پَسنٛد۔ کیٛازِ سون کَلچَر، میون سورُے چھُ یِہوٚے صوٗفیت۔ مِٹیومُت صوٗفیت، بَس یی۔ تٔمِس دَپیٛاو صوٗفیت، اگر ژٕ درٛاوُکھ، صوٗفیتَس سۭتۍ کَر ٹچ، بیٚیہِ ہیٚچھناوو ژٕ۔ مگر یہِ ویسٹٲرٕن پیسٹٲرٕن نہ چھُ اَسہِ لَگان کینٛہہ۔ ہُہ چھُ اَول ٲخٕر، یہِ چھُ باقٕے مولہ کَرِ یہِ۔ بَس تَنہٕ پٮ۪ٹھ سُہ درٛاو ییٚتہِ تہٕ سُہ چھُ ہیٚچھنومُت۔ واریاہ درٛاے، واریاہ فنکار درٛاے ییٚمہِ گَرٕ منٛز درٛاے واریاہ۔ تقریٖباً أکِس رٮ۪تَس منٛز کۭتیٛاہ صوٗفی محفِل ٲسِو تُہۍ اٮ۪ٹٮ۪نٛڈ کَران حظ؟ ہاں؟ أکِس رٮ۪تَس منٛز 30 دۄہَن منٛز کۭژاہ صوٗفی محفِل ٲسِو تُہۍ اٮ۪ٹٮ۪نٛڈ کَران؟ صوٗفی محفِل چھِ مےٚ یِوان حظ واریاہ، کیٛازِکہِ الطاف صٲبنہِ شوقَن یِوان مےٚ۔ اہن حظ۔ الطاف صٲبنہِ شوقَن یِوان، دَپان، ہے، تٔمۍ سُنٛد نیٚچوٗ اَنہون، أسۍ وٕچھو سُہ۔ پوٚز چھُو۔ اہن حظ۔ سرکارَن ہِنٛز رٕچھِو پوٚز، أسۍ وٕچھو نہٕ یہِ الطاف صٲبُن نیٚچوٗ وٕچھنَسٕے۔ تُہۍ ؤنِو وۄنۍ پانَے، وٕچھنَس۔ اہن حظ۔ گٮ۪ونَس چھِ پَتہٕ بیٛاکھ کَتھ، وٕچھنَس۔ کیٛازِکہِ مےٚ چھُ ٹایم یِوان کَم، بہٕ چھُس زیادٕ آسان بِزی۔ مےٚ چھُ آسان زیادٕ نٮ۪برٕ پروگرام، اورٕ یورٕ چھُس آسان بِزی، اَوَے میوٗل۔ تہٕ مگر گژھان چھُس وۄنۍ اِنشاء اللہ نیکسٹ ؤری پٮ۪ٹھ صوٗفیتٕے یوت کَرو وۄنۍ۔ نیکسٹ ؤری پٮ۪ٹھ گٔژھِو تُہۍ خانٛدرٕ؟ آ، یہِ کَرو وۄنۍ ایوایڈ، آ۔ یِتھ پٲٹھۍ حظ عارف صٲب وٕچھنہٕ چھُ یِوان، اکھ فنکار، فنکارس چھُ آسان پتہٕ فین فالوئنگ حظ۔ اہن حظ۔ پتہٕ چھُ آسان کینٛہہ فین تِم یِم سٮ۪ٹھٕے مُتٲثِر چھِ آسان پننِس، ییٚمِس یِم یژھن وٲلۍ چھِ آسان۔ اہن حظ۔ تُہۍ چھِو باسان، تُہۍ چھِو ہٮ۪کان پنٕنۍ فین مُتٲثِر کٔرِتھ حظ؟ اہن حظ۔ اطمینان چھُو تۄہہِ پننٮ۪ن؟ اہن حظ، برابر۔ کران چھِ برابر۔ بہٕ چھُس تِمن تہِ دَپان، پننٮ۪ن فرینڈن، بہٕ چھُس دَپان، ہُتھ سۭتۍ مہٕ روٗزِو زیادٕ تُہۍ کینٛہہ، تُہۍ روٗزِو صوٗفیتس سۭتی، تُہۍ یِیِو یَتھ دٲیرَس منٛز۔ صوٗفیتس سۭتۍ یِیِو، دٲیرَس منٛز یِیِو اَندَر۔ ہُتھ سۭتۍ مہٕ روٗزِو، وٕچھِو، یِہوٚے تماشا۔ سُہ بوٚڑ دۄہ آسان، بوٚڑ دۄہ وٕچھ تہٕ پَتہٕ درٛاے۔ سُہ چھُ تی۔ یہِ صوٗفیت چھِ، یہِ ہسا چھِ، سورُے ہسا چھُ یی۔ پانَس کُس چھُو تۄہہِ صوٗفی سِنٛگَر پَسنٛد حظ؟ اگر تۄہہِ وَنہو حظ۔ بہٕ کیٛاہ حظ وَنو تۄہہِ، مےٚ اوس الطاف صٲب یُس چھُ، بہٕ کیٛاہ وَنو تۄہہِ، چھُنہ وَنان پٔزی پٲٹھۍ، بہٕ کیٛاہ وَنو تۄہہِ، تٔمۍ سٕنٛدۍ ٹیوٗن طرز، بہٕ کیٛاہ وَنو تۄہہِ، مےٚ باسان کانٛہہ سُرو اوس نہٕ پٮ۪وان، یُس سُہ لاگان اوس تَتھ سانٛگَس، سُہ اوس لیوٚمُت شمس فقیٖرُن۔ تٔمۍ گیوٚو أنٛدری زٲجنَس تٔنٛدرٕکۍ حُبابَن، ہاے وِس تَس آرچی مٲے۔ تٔمۍ چھُ ریڈیو کشمیٖرَس گیوٚمُت تیٚلہِ 92 منٛز۔ ہے، تٔمۍ چھُ ریڈیو کشمیٖر چھُ پاگل گوٚمُت۔ ریڈیو کشمیٖر وٲلۍ چھِ یِوان اورٕ، تِمن چھُ پٮ۪وان یورٕ سِنٛگرَن گژھُن، اَسہِ دیٖتو پروگرام۔ تٔمِس ٲسۍ تورے یِوان، ہے، زارٕ پار کٔرۍ کٔرۍ، اَسہِ دیٖتو پروگرامَس۔ سُہ اوس بدلی۔ گاڈ گِفٹ سِنٛگر۔ گاڈ گِفٹ سِنٛگر۔ سُہ اوس نہٕ، تٔمِس اوس دُنیا، بِلکُل دُنیا ترک کوٚرمُت دُنیا۔ اَرے سر، بیٛاکھ اکھ، یہِ چھُ تھوڑا پٔرسنل سوال تہِ تہٕ اگر بے ادبی گژھِ معاف کٔرِو۔ آ، تُہۍ ؤنِو حظ۔ تُہۍ چھِو وٕنکیٚس چھِ وَنان سٲری صوٗفی فنکار یِم چھِ دَپان، أسۍ حظ چھِ لولَس گژھان حظ۔ پَتہٕ چھِ تِم کینٛہہ معاوضہٕ تہِ رَٹان حظ۔ تُہۍ چھِوا لولَس گژھان کِنہٕ پونٛسَن حظ؟ نہ حظ، بہٕ وَنو تۄہہِ اَکھ کَتھ، یہِ بَنیو کار حظ۔ لول تہِ چھُ صحیح، پوٚز چھُ، حقیٖقت چھُ۔ یَتھ پٮ۪ٹھ چھِ مِٹیمٕتۍ کہِ ہُپٲرۍ بَنیو روزگار تہِ وۄنۍ یہِ۔ اَسہِ بَنوو وۄنۍ یہِ روزگار تہِ اَپٲری، أتھۍ پٮ۪ٹھ یہِ چھِ پَکان۔ لول تہِ گوٚو پوٚزُے، شوق تہِ گوٚو پوٚزُے، مگر أسۍ چھِ گژھان اَتھ پنٛنٮ۪ن پونٛسَن، کیٛاہ چھِ، بیٚیہِ پَنُن لول، یُس ییٚمہِ آیہِ، تی ہٮ۪تھ نیرِ تورٕ۔ ییٚمہِ شوقہٕ گژھِ یورٕ، یی ہٮ۪تھ گژھِ، تی ہٮ۪تھ نیرِ واپَس۔ سُہ چھُ پنٛنٮ۪ن پنٛنٮ۪ن نیتَن ہُنٛد پانَس نِش تٔمِس۔ آ۔ مےٚ حظ الطاف صٲب، بیٚیہِ حظ عارف صٲب، ایٹ لاسٹ وَنو تۄہہِ بہٕ اَکھ چیٖز کَتھ حظ۔ ییٚمہِ ساتہٕ کانٛہہ صوٗفی گُلوکار، صوٗفی فنکار کانٛہہ محفِل چھُ تُلان حظ، پَتہٕ چھُ أمِس کُنہِ جایہِ ساز حظ پھٕٹان حظ۔ پَتہٕ چھُ أمِس ساز کُنہِ جایہِ پھٕٹان حظ۔ سۄ چھا أمِس صوٗفی فنکارَس پَنٕنۍ غلطی آسان کِنہٕ دَہرٮ۪ن ہٕنٛز غلطی آسان حظ؟ سۄ چھِ آسان حظ، سۄ ہیٚکہِ دَہرٮ۪ن ہٕنٛز غلطی تہِ ٲسِتھ۔ اَہَن حظ۔ یہِ ہیٚکہِ وۄستہٕ پانَس منٛز تہِ پرٛابلِم۔ گژھان چھِ۔ گژھان چھِ پانَس منٛز پرٛابلِم۔ کیٛازِ یہِ چھُ تیوٗت نہٕ، یوٗت نہٕ تیوٗت، یہِ چھُنہٕ اَمے دۄہ، مےٚ آو وٕنی، مےٚ چھُ شَبَس گژھُن، مےٚ تُل ہارمونِیَم، وَلہٕ سا نفر ژور تہٕ وَلہٕ سا أسۍ ہسا کَرو شَب۔ اَہَن حظ۔ یَتھ چھِ پرٛیکٹِس، اگر ژےٚ کیٛاہ وَنو تۄہہِ، سرکار ہٕنٛدِ ذٔریعہٕ، مےٚ چھُ باسان، 24 گھنٹَن منٛز چھُ 24 گھنٹہٕ ریاضٕے، ریاضَس منٛز یوت آسان۔ بہٕ یِمہٕ اورٕ پروگرام کٔرِتھ تہٕ کھُلاو ہارمونِیَم تہٕ ریاض، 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 یوٗت نہٕ تیوٗت ریاض، گَرِ تہِ ریاض، تیٚلے چھُ یہِ ٹھیٖک۔ ریاض کوٗتاہ ضروٗری چھُو تۄہہِ باسان؟ ریاض گژھِ ضروٗری آسُن۔ اَہَن حظ۔ تَمہِ وَرٲے چھُ یہِ اَنفِٹ۔ کیٛازِکہِ تَمہِ وَرٲے چھُ اَنفِٹ یہِ۔ یہِ ما کَرو أسۍ یورٕ، تَمے دۄہ تُلو، دِموس وَلہٕ سا یہِ پروگرام چھُ۔ وۄنۍ ہسا گژھو أسۍ۔ آ۔ عارف صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اَہَن حظ۔ سامعیٖن، یِم ٲسۍ عارف الطاف صٲب، یِمو کٔر کَتھ صوٗفی میوٗزکَس مُتعلِق۔ دِل گوٚو سٮ۪ٹھٕے شاد، وۄمید چھِ تُہُنٛد دِل تہِ گژھِ شاد۔ بیٚیہِ چھِ اَکھ مودبانہ گُزٲرِش، اَسہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ اَکھ چینَل اَکھ دِلشاد کشمیٖری، تَمہِ علاوٕ چھُ فیس بُک پیج، اَسہِ چھُ تُہٕنٛدِ محبتُک سٮ۪ٹھاہ ضوٚرَتھ، اَسہِ کٔرِو سپورٹ، بیٚیہِ ٲسِو اَسہِ پنٛنٮ۪ن دُعاہَن منٛز یاد تھاوان۔ باقٕے والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔